اوے کوٚر مولانا رومن بیان، بڑِ بڑِ ؤنِو رحمت اللہ۔ أمۍ کوٚر بیان، محرمِ این ہوش جز بے ہوش نیست، مر زباں را مشتری چوں گوش نیست۔ دوٚپُن، یہِ چھےٚ سۄ دلیل عشقٕچ، یہِ چھےٚ سۄ کہانی عشقٕچ۔ اتھ ہیٚکہِ نہٕ انسان توٚتامَتھ سمجھِتھ، یوٚتام نہٕ یہِ پانہٕ بے ہوش آسہِ گوٚمُت۔ تب تک نہیں سمجھ سکتا۔ مولانا روم کران بیان، جوانو ؤنِو بڑِ سبحان اللہ۔ تب تک نہیں سمجھ سکتا ہے، یوٚتام نہٕ انسان بے خود گژھِ، یوٚتام نہٕ انسان پانہٕ بے ہوش گژھِ، پانہٕ نِش یُس بے خبر گوٚو، تس دپان خانَے خراب، تس کمیُک آرام آسی، ییٚمۍ چوٚمُت عشقُن شراب۔ مولانا روم کران بیان، دپان، یہ عشق کا موضوع انسان تب تک نہیں سمجھ سکتا ہے، یوٚتام نہٕ انسان گۄڈٕ کیٛاہ گژھِ، بڑِ بڑِ ون کیٛاہ گژھِ، پتہٕ ونان، مر زباں را مشتری چوں گوش نیست۔ دپان، یتھ زبانہِ چھا خریدار کنو ورٲے بیٚیہِ کانٛہہ؟ یتھ زبانہِ چھا خریدار کنو ورٲے بیٚیہِ کانٛہہ؟ اتھ چھنہٕ أچھ خریدار کینٛہہ، اتھ چھنہٕ زنٛگ خریدار کینٛہہ، اتھ چھُنہٕ بدل کانٛہہ تان خریدار کینٛہہ۔ اب جو میری زبان سے نکل رہا ہے، اتھ چھُ تُہنٛدۍ کن خریدار، تُہُنٛد نس نہٕ کینٛہہ، تُہُنٛد ٲس نہٕ کینٛہہ، تُہُنٛد جسم نہٕ کینٛہہ۔ مولانا روم دپان، یِتھ پٲٹھۍ زیٚوِ منٛز درٛامتٮ۪ن الفاظن چھُ انسان سُنٛد کنٕے یوت خریدار آسان، عشقہٕ کِس موضوعس چھُ بس عاشقٕے یوتن خریدار آسان۔ جو خود عاشق بنا ہوا ہو، جو خود بے خود ہوا ہو، ییٚمِس منٛز نشۂ عشقِ الہی پٲدٕ آسہِ گوٚمُت، سُہ یوت چھُ خریدار تتھ موضوعس، تتھ عشقس، ییٚمہِ عشقٕچ تعلیٖم دِژ قرآنس منٛز ذاتِ پاکہِ حضرتِ۔ زُو وندو بڑِ بڑِ ؤنِو، ذاتِ پاکہِ حضرتِ۔ یہِ چھُ عشق، یہ عشق نہیں آسان۔ بس اتنا سمجھ لیجئے، ایک آگ کا دریا ہے اور ڈوب کے جانا ہے۔ فرماوان، یہِ عشق چھُنہٕ آسان کینٛہہ، یہِ چھُ پنُن پان سیوٚدُے نارو یتھ منٛز پھٲلاوُن۔ بس یتھ منٛز شاید کیٛاہ تامَتھ کیوٚم اورٕ یورٕ کران۔ تی باسیٛا مےٚ۔ بڑِ ؤنِو یا رسول اللہ، بس ییٚلہِ وۄنۍ باسہِ تہٕ تیٚلہِ وَسہٕ بہٕ بۄن تَمہِ ساتہٕ۔ فی الحال یہِ نِباو بہٕ۔ شاید تَتھ ٲس نا تۄہہِ نظر دِنۍ دۄہَے صُبحٕکۍ ٹایمَس۔ اچھا، تیٚلہِ کَپٲرۍ باسہِ؟ مےٚ چھا باسان کِنہٕ چھُ کینٛہہ؟ صلی اللہ علیک یا رسول وسلم علیک۔ ؤنِو محبت سان اکہِ لٹہِ سبحان اللہ۔ اللہ اللہ عزیزانِ محترم، اب اللہ نے بیان فرما دیا، والذین آمنوا اشد حبا للہ۔ ایمان وٲلۍ ساروِیو کھۄتہٕ زیادٕ شدید محبت کران ذاتِ پاکہِ حضرت۔ متفق علی روایت، فرمو رسول کائنات صلی اللہ علیہ وسلم، فرمووُن، ییٚمِس انسانس ترٛےٚ چیٖز میلن، کٔژ چیٖز؟ سُے چھُ ایمانٕچ حلاوت میلان، حٲصِل کران۔ اکھ گوٚو خدا تہٕ نبی گژھن ساروِیو کھۄتہٕ زیادٕ ٹوٹھ، یُتُے یوتن نہٕ کینٛہہ۔ ییٚلہِ محبت کرِ کٲنٛسہِ، یہِ محبت گژھِ آسُن صرف از رضایہِ ذاتِ پاکہِ حضرتِ۔ کفر منٛز واپس ایمانس کُن دٲخل گژھنہٕ بدن گژھٮ۪س یوٗتاہ دُشوار کفرس کُن واپس گژھُن۔ یِتھ پٲٹھۍ زِندَے نارس منٛز دُشوار چھُنہ انسانس وسُن، یِتھے پٲٹھۍ گژھٮ۪س دُشوار گژھُن ایمانس منٛز دٲخل گژھنہٕ پتہٕ کفرس کُن واپس، یوٗتاہ گژھٮ۪س آسُن ایمانُک محبت۔ ییٚلہِ ترٛےٚ چیٖز یِن، کٔژ؟ انسانس میلہِ ایمانٕچ لذت، ایمانُک میچھر۔ ییٚلہِ ترٛےٚ چیٖز یِن، انسانس میلہِ ایمانٕچ لذت، ایمانُک میچھر میلہِ انسانس تمے ساتن، ییٚمہِ ساتن تمام چیٖزو کھۄتہٕ ٹوٹھ اکھ آسٮ۪س خدا تہٕ بیٚیہِ خدایہِ سُنٛد۔ بخاریس منٛز روایت، کتھ منٛز؟ مسلم شریفس منٛز روایت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، حضور صلی اللہ علیہ وسلمو سوٗز اکھ جوان۔ کیٛاہ سوٗزُکھ؟ أکِس لشکرس امیر بنٲیِتھ۔ أکِس لشکرس۔ معاشرس امیر بنٲیِتھ۔ بخاری مسلم گواہ۔ یہِ اوس امیر، یہِ اوس یِمن نماز تہِ پرناوان، مگر پرٛٮ۪تھ کُنہِ نمازِ اوس یہِ ٲخری رکٲژ منٛز پران قل هو اللہ احد۔ کیٛاہ پران؟ اور ییٚلہِ صحابی آیہِ، یِمو کٔر یِہے شکایت رسول خدایس۔ بس ٹاٹھہِ نبی صلی اللہ، یہِ حض اوس پرٛٮ۪تھ کُنہِ رکٲژ نمازِ منٛز لاسٹس پران کیٛاہ؟ حضور صلی اللہ علیہ وسلمو فرمووُکھ، فاسألوہ، بس اس سے پوچھو۔ أمۍ ووٚن بُلٲیِتھ، سوال کٔرِوُس، ژٕ کیٛازِ اوسُکھ پرٛٮ۪تھ کُنہِ نمازِ ٲخری رکٲژ منٛز پران؟ فاسألوہ فقال، وۄنۍ دیُت أمۍ امیرن جواب، لأنها صفة الرحمن۔ اتھ منٛز چھُنا میٲنِس یار سٕنٛدۍ صفت آمٕتۍ بیان کرنہٕ، اوے اوس مےٚ زیادٕ لذت میلان ہر نمازِ ٲخرس پٮ۪ٹھ خداے سٕنٛز صفت بیان کرنس۔ مجھے لذت ملتی تھی، مجھے سکون ملتا تھا۔ وأنا أحب أن أقرأ بها۔ مےٚ اوس پسند لگان پننِس یار سٕنٛز صفت پرٛٮ۪تھ کُنہِ نمازِ منٛز ٲخرٕچ رکٲژ منٛز پرُن۔ وۄنۍ آو نبی صٲبس وننہٕ، أسۍ حض گٔے۔ تِمو حض فرمو یہِ جواب۔ ہاں، تِمو فرمو، فقال النبی، بڑِ پہمتھ، صلی اللہ علیہ وسلم، أخبروہ أن اللہ یحبہ۔ نبی صٲبن کوٚرنکھ بیان، دوٚپنکھ، جاؤ اس بندے کو خوشخبری دو۔ یِتھ پٲٹھۍ ژٕ خداے سُنٛد صفت بیان کرٕنۍ ٲسی پسند لگان، اتھ چھُے اجر یہِ، ژےٚ چھُے خدا اورٕ محبت کران۔ ژےٚ چھُے خدا اورٕ محبت کران۔ ژےٚ اوسُے پسند لگان یار سُنٛد صفت بیان کرُن۔ یہ ایسا ہی نہیں ہے۔ اب نبی نے بیان فرما دیا، أن اللہ یحبہ۔ أمِس دِیِو خوشخبری۔ أمِس ہا چھُ اورٕ واپس محبت کران ذاتِ پاکہِ حضرت۔ یہِ چھُنہٕ محبت آسان کتھا کینٛہہ۔ یہِ چھُنہٕ عشق آسان دلیلہ کہِ أسۍ ونان چھِ عاشق۔ عاشق ونُن چھُنہٕ لۄکٕٹ کتھ۔ دست مبارک چھُ نٮ۪بر کڑان محمد رسول اللہ۔ وٕچھِو، عشقٕچ اہمیت کۭژاہ چھِ۔ لوگ کہتے ہیں، آپ بھی بس عشق عشق کی باتیں بولتے ہو۔ یہِ چھُنہٕ أسی یوتن کہِ یہِ چھُ نبی صٲبن موٚنگمُت دُعاہس منٛز۔ دعا میں مانگا ہے نبی نے۔ ترمذی روایت، مصنف ابن ابی شیبہ اندر، امام ذہبی ین میزان الاعتدال اندر روایت۔ فرماوان نبی صٲب چھُ دست مبارک نٮ۪بر کڑان۔ کیٛاہ کڑان؟ اتی چھُ دعا منگان، اللہم ارزقنی حبک۔ دپان چھُس، آقا، ؤنِو بڑِ، مےٚ کر پنُن محبت عطا۔ ہاں، مےٚ کر پنُن، ؤنِو وۄنۍ سوالس جواب۔ یُتھ نبی رحمتس خداے سُنٛد محبت، تیُتھ اوسا کٲنٛسہِ؟ تیُتھ چھا کٲنٛسہِ؟ تیُتھ آسیا کٲنٛسہِ؟ مگر یہِ عشقٕچ الہی دولت چھِ ییٖژاہ بٔڑ دولت۔ عاشق آسنہٕ باوجوٗد، عشق الہی آسنہٕ باوجوٗد چھُ بیٚیہِ رژھا منگان اتھ ہُرٮ۪ر محمد رسول اللہ۔ کیٛاہ منگان؟ بیٚیہِ منگان ہُرٮ۪ر۔ کیٛاہ منگان؟ دعا، اللہم ارزقنی حبک۔ خدایا، مےٚ کر پنُن محبت۔ بڑِ ؤنِو، محبت۔ علامن ووٚن نا اقبال علیہ رحمہ، سر جھکا کر مانگ لے عشقِ نبی اللہ سے۔ دوٚپُن، کھڑا کھڑا یوتن مہٕ منٛگ عشق۔ دوٚپُن، کُنہِ ساتہٕ آس سجدس منٛز کلہٕ تراوان، پتہٕ آس دپان، خدایا، مےٚ کر پنُن تہٕ نبی سُنٛد عشق عطا۔ ژےٚ نہ چھے پتہ عشقٕچ دولت کۭژاہ بٔڑ دولت چھِ۔ یہِ ما منٛگ ژٕ خٲلی کھڑا کھڑا یوتن کینٛہہ۔ ییٚلہِ کلہٕ تراوکھ زمینس اندر، تب جا کے کہو، مولا، مجھے اپنا عشق عنایت فرما، مجھے اپنے مصطفیٰ کا عشق عنایت فرما۔ وٕچھِو نبی صٲبٕنۍ الفاظ، اللہم ارزقنی حبک۔ خدایا، مےٚ کر پنُن، بڑِ ون، مےٚ کر پنُن، پتہٕ وٕچھزیو۔ وحب من ینفعنی حبہ عندک۔ بیٚیہِ کر مےٚ پرٛٮ۪تھ کٲنٛسہِ تٔمِس نفر سُنٛد محبت عطا، ییٚمۍ سُنٛد محبت مےٚ ژےٚ تامتھ واتنس منٛز فٲیدٕ دی۔ بیٚیہِ کر مےٚ پرٛٮ۪تھ کٲنٛسہِ تٔمِس صاحبہٕ سُنٛد محبت عطا، جو مجھے تمہاری ذات تک رسائی حاصل کرنے میں مددگار معاون بنے۔ خدایا، کر پنُن محبت عطا، بیٚیہِ کر تِہُنٛد عطا، یعنی پننٮ۪ن عاشقن ہُنٛد محبت کرُم عطا۔ أسۍ چھِنہٕ ہٕٹہٕ مٕٹے ونان، خدایا، اَسہِ کر دستگیر سُنٛد محبت، سلطان سُنٛد محبت، علمدار سُنٛد محبت۔ یہ دعا ہمیں نبی نے سکھایا ہے۔ خدایس دٔپِو، خدایا، اکھ کر پنُن محبت عطا، بیٚیہِ کر پننٮ۪ن عاشقن ہُنٛد محبت۔ ؤنِو، عاشقن ہُنٛد محبت۔ علمدار سُنٛد محبت منٛگُن ہیٚچھنوونکھ سُہ رسول خداے۔ اورٕ کٮ۪ن چھا توجہ؟ دستگیر صٲبن محبت منٛگُن، یہِ کٔمۍ ہیٚچھنٲیِس؟ جناب محمد۔ اللہ اللہ، عاشقن ہُنٛد محبت منٛگُن ہیٚچھنٲیِس خۄدِ خۄد محمد رسول اللہ۔ عاشقن ہُنٛد محبت منٛگُن ہیٚچھنٲیِس خۄدِ خۄد محمد رسول اللہ۔ اب میرے بھائیوں، دنیا میں نہ کوئی عاشق ایسا تھا، نہ کوئی ہے، نہ کوئی قیامت کے دن تک ہوگا۔ ییٚمہِ آیہِ عاشقِ خدا اوس حضرت محمد رسول اللہ۔ بڑِ ؤنِو اَکہِ لَٹہِ صلی اللہ۔ اب کیسا عشق تھا، اب کیسا عشق تھا۔ ییٚلہِ کینٛژس کالس وحی گٔے منقطع، نبی صٲبس گوٚو نہٕ دوٗرٮ۪ر برداشت، کیازِ یار اوس نا کلام آسان کران۔ وۄنۍ ییٚلہِ رُکیٛاو، نبی صٲب کھٔتۍ پہاڑس، دوٚپُکھ، بہٕ لگاو پنُن جسمِ مبارک بۄن۔ ٹاٹھہِ نبی، کیازِ؟ دوٚپُن، تٔمِس یار سُنٛد ژھۄپہٕ چھَم نہٕ برداشت گژھان کِہیٖنۍ۔ اب یہ عشق ہے، اب یہ عشق ہے۔ رسول کائنات صلی اللہ علیہ وسلم اوس یہِ عشق کہ لخت جگر چھُ انتقال فرماوان، لیکن چشمانِ مبارکو چھُ اشک نیران۔ دپان چھُس، میں اپنے مولا کی رضا پہ راضی ہوں۔ یہ عشق ہی تھا کہ لخت جگر یِم نبی رحمتس آسہٕ، تِمن سۭتۍ کُس سلوک آو کرنہٕ۔ لیکن یہ سارا کچھ عشق ہی تھا۔ عشق کِس سلسلس منٛز چھِ آزمٲیش۔ ییٚمِس یوٗتاہ بوٚڑ عشق، تٔمِس چھِ تیٖژاہ آزمٲیش، تٔمِس چھِ تیٖتیٛاہ بٔڑۍ امتحان۔ فرماوان، یہِ چھُ محمد رسول اللہ۔ کنہِ آیہِ لگاونہٕ، ژھۄٹھ آو لگاونہٕ، تانہٕ آیہِ دِنہٕ، لیٚکہٕ آیہِ کڑنہٕ، لخت جگرن آو ایذا واتناونہٕ۔ مگر رسول رحمت صلی اللہ علیہ وسلم چھِ خندہ پیشٲنی سان یہِ اللہ تعالیٰ سٕنٛدِس محبتس منٛز سورُے برداشت۔ اب صحابہ کی بھی یہ حالت تھی نا۔ صحابہ منٛز چھُ اکھ صحابی، گوٚبرا، اسنہٕ ورٲے تھاو توجہ، نتہٕ ژٕ تھاو توجہ مےٚ کُن۔ أمِس صحابیس چھُ ناو مصعب بن عمیر۔ پٔرِو رضی اللہ، سنا ہوگا آپ نے، لیکن بہٕ چھُس تۄہہِ حدیث یژھان بیان کرُن۔ فرماوان مصعب بن عمیر، یہِ چھُ روایت شعب الایمانس اندر، حلیۃ الاولیاءس اندر، امام منذرین ترغیب و ترہیبس اندر۔ فرماوان، یہِ آو، یہودی اوس مصعب بن عمیر، یہِ بنیاو مسلمان۔ ؤنِو، کیٛاہ بنیاو؟ اب یہ مسلمان بنا۔ مسلمان بننے کے بعد اچانک اس پہ ایسے حالات آئے کہ أمِس چھُنہٕ بعض دفعہ آسان صحیح لباس تہِ لٲگِتھ کینٛہہ۔ اکہِ دۄہ چھُ نبی رحمت تشریف فرما صحابن منٛز۔ أتی فرمو، فقال النبي انظروا إلى هذا الرجل الذي نور الله قلبه۔ ہو میانیو یارو، تلا ہُمِس میٲنِس یارس ترٲیِو نظر، جس کا دل اللہ نے اپنے نور سے منور فرما دیا ہے۔ يغزو عينه بأطيب الطعام والشراب۔ مےٚ چھُ یہِ وُچھمُت اعلیٰ کھٮ۪ن کھٮ۪وان، اعلیٰ چٮ۪ن کھٮ۪وان۔ یُتُے یوت نہٕ کہِ نبی فرماوان، میں نے اس کو 200 درہم کا لباس پہنتے بھی دیکھ لیا ہے۔ میانہِ نبی، أمِس کیٛازِ وٲژ یہِ حالت؟ یہِ کیٛازِ ووت یتھ حالتس پٮ۪ٹھ؟ نبی رحمت کران بیان صلی اللہ علیہ وسلم، اللہ اور اس کے رسول کی محبت نے اسے اس حال پہ پہنچایا۔ أمِس اوس آسان 200 درہمن ہُنٛد کیٛاہ لٲگِتھ؟ بڑِ بڑِ وَن، کیٛاہ لٲگِتھ؟ لباس۔ أمِس ہا اوس تھدِ پایُک آسان غذا، أمِس ہا اوس اعلیٰ غذا آسان۔ لیکن جو حالت آپ مصعب کی دیکھ رہے ہو، یہ ایسا نہیں۔ اس نے اللہ سے سودا کیا، رسول سے سودا کیا۔ تٔمۍ عشقن واتنو یہِ اتھ مقامس۔ بڑِ وَن، تٔمۍ عشقن واتنو یہِ اتھ مقامس۔ کتھ مقامس؟ یاد پیٚیو، عباسی ڈائناسٹی دوران اوس نہاوندُک گورنر، أمِس اوس ناو شبلی۔ کیٛاہ اوسُس ناو؟ نہ، کلس مہٕ کٔرِو ژھوٚرُے، زبان ترٲیِو یَلہٕ۔ أمِس کیٛاہ اوس ناو؟ شبلی۔ یہِ اوس نہاوندُک گورنر۔ کیٛاہ اوس؟ اب ایک دفعہ اللہ نے چاہا کہ اس کے دل کو منور کرو۔ ییٚمِس خدا یژھان چھُ ہدایت دیُن، تٔمِس چھُ کانٛہہ مردِ خدا عنایت فرماوان۔ ییٚمِس خدا یژھان حال بدلاوُن، تٔمِس چھُ کانٛہہ مردِ خدا حصس یِوان۔ یہِ ووت جنید بغدادی سٕنٛدِس دربارس منٛز۔ کوٚت ووت؟ جنید بغدادی رحمت اللہ علیہ سٕنٛدِس دربارس اندر۔ دوٚپنس، حضرت، بہٕ ہسا آوُس معرفتُک سودا ہیٚنہِ۔ کیٛاہ ہیٚنہِ؟ دوٚپنس، ادٕ ٹھیٖک ہے، اویلیبل ہے چھُ۔ دوٚپنس، وَن تہٕ قۭمتھ۔ وَن تہٕ، یہِ چھُنہ گورنر، یہِ چھُ سۄنُے یوت تولان، یہِ چھُ رۄپیہِ یاژ تولان، أمِس چھَنہٕ عشقس تہِ چھُ یِہوٚے قۭمتھ شاید۔ جنید بغدادی چھُس فرماوان، دوٚپنس، اے نادان بادشاہ، اگر بہٕ قۭمتھ وَنَے، سورُے بادشاہ تہِ کُنکھ، اَمہِ پتہٕ ہٮ۪ککھ نہٕ اَمیُک سودا ادا کٔرِتھ، قۭمتھ ادا کٔرِتھ کِہیٖنۍ۔ دوٚپنس، اگر مُفت دِمَے، قدر روٗزی نہٕ کِہیٖنۍ۔ ؤنِو، قدر روٗزی نہٕ؟ دوٚپنس، وۄنۍ کیٛاہ؟ دوٚپنس، وۄنۍ یہِ بہٕ وَنَے، تی چھِ کَرُن۔ شاباش، یہِ بہٕ وَنَے۔ شبلی تہِ چھُ فرماوان، بہٕ آوُس سودا کرنہِ، جو آپ چاہو میں کرنے کے لیے تیار ہوں۔ دوٚپنس، گۄڈٕ گژھ أکِس ؤریَس گنٛدکہٕ دُکانَس پٮ۪ٹھ، یۄس تَتہِ بدبو چھِ، اَتھ بدبو کِس حالتَس منٛز کر ژٕ اکھ ؤری صرف اَتھ دُکانَس پٮ۪ٹھ۔ کۭتِس کالس؟ فرماوان اورٕ آو واپس، دوٚپنس، کُس سا؟ دوٚپنس، بہٕ چھُس شبلی۔ دوٚپنس، وُنہِ چھُیا ژےٚ موجوٗدٕے؟ وُنہِ چھےٚ ژےٚ ایگو موجوٗدٕے؟ وُنہِ چھےٚ ژےٚ انا موجوٗدٕے؟ دوٚپنس، وۄنۍ نہاوندُک اوسُکھ گورنر، اتھ گورنری دوران آسی ژےٚ کٲنٛسہِ واتنومُت ایذا، ظُلم کوٚرمُت کٲنٛسہِ، ایذا واتنومُت کٲنٛسہِ۔ دوٚپنس، اوا۔ دوٚپنس، وۄنۍ ییٚمِس ایذا چھُے واتنومُت، گژھ تٔمِس گۄڈٕ معٲفی منٛگنہٕ خٲطرٕ۔ ییٚمِس حق چھُے کھیوٚمُت، تٔمِس دِ واپس۔ ییٚمِس سۭتۍ ظُلم چھُے کوٚرمُت، یُس ذلیل چھُے کوٚرمُت، تٔمِس منٛگ معٲفی۔ شبلی چھُ اکہِ اکہِ پھیران، کانٛہہ چھُن ذلیل کوٚرمُت، سُہ چھُس دپان، بہٕ دِمے معٲفی، مگر گۄڈٕ چھُے تِتھے پٲٹھۍ ژےٚ تہِ ذلیل گژھُن۔ بڑِ وَن، ژےٚ تہِ چھُے گۄڈٕ تِتھے پٲٹھۍ ذلیل۔ کانٛہہ چھُس دپان، ژےٚ چھُے مےٚ ییٚمہِ آیہِ کوڑٕ وٲلمٕتۍ۔ دپان چھُس، یوٚتام نہٕ بہٕ واپس والے، توٚتام دِمے نہٕ معٲفی۔ پیٖرن چھُنس نا ووٚنمُت، یوٚتام نہٕ اکہِ اکہِ بخشٲیِش کرناوکھ، توٚتام دِمے نہٕ بہٕ معرفتُک سودا کینٛہہ۔ اب 4 سال گزر گئے۔ کٔژ ؤری؟ ؤنِو۔ اڑیو لگایس تھک، اڑیو کوٚر ذلیل، اڑیو کوٚر بے عزت، اڑیو دِتیس کوڑ، اڑیو دوٚپس، اگر نہٕ کِہیٖنۍ چھی، ول کر سٲنۍ نوکرٲزی، ادٕ دِمو أسۍ معٲفی۔ 4 سال گزر گئے، ہُہ اکھ ؤری گٔے 5 ؤری، ییٚلہِ اورٕ آو، دِلُک ٲیٖنہٕ چھُ صاف گوٚمُت۔ جنید بغدادی نے جب دیکھ لیا اس کے دل کی طرف، اتہِ وُچھُن دِل چھُ صاف گوٚمُت۔ دوٚپنس، شبلی، وۄنۍ چھُکھ ژٕ معرفتُک سودا کرنہٕ خٲطرٕ گوٚمُت تیار۔ اب آپ تیار ہو گئے۔ وۄنۍ چھُکھ تیار گوٚمُت۔ وۄنۍ ہسا یی ژےٚ توحیٖدُک بیلۍ پھوٚل دِلس منٛز۔ وۄنۍ ہسا یی ژےٚ معرفتُک بیلۍ پھوٚل۔ یِتھ پٲٹھۍ نا حضرت سلطان العارفین رحمت اللہ علیہ، قاضی القضاۃ بابا داؤد خاکی آو، دوٚپنس، أکِس ؤریَس چھِ مےٚ میٚژِ پھوٚل پِلناوُن، ییٚلہِ بہٕ کُلوک آسہٕ کران، حاجت بشریہ آسہٕ کران۔ أکِس ؤریَس چھُ ژےٚ جھیٖلہِ ڈلس پٮ۪ٹھ گژھُن، کچھ کھانا نہیں ہے۔ یہِ تتہِ مستوراتن آسہِ نا ژھوٚٹ پٮ۪وان پتھر ژھیٚٹہِ وٲنۍ، سُے چھُے کھیوٚن۔ کیٛاہ چھُے کرُن؟ ہے بڑِ وَن، کیٛاہ کرُن؟ تٔتھۍ پٮ۪ٹھ چھُے گُزارٕ کرُن۔ جب 2-4 سال گزر گئے، پتہٕ کڑنووُن چِلہٕ۔ دوٚپنس، وۄنۍ چھُ چٲنۍ زٔمیٖن گٔمٕژ تیار۔ بڑِ وَن، چٲنۍ زٔمیٖن گٔمٕژ۔ أسۍ کیٛاہ سمجھ توحیٖد؟ أسۍ سمجھ توحیٖد۔ بس اولیاء کاملینن مخالفت کرٕنۍ، درود سلامس مخالفت، اوراد فتحیس مخالفت۔ ہم نے اس چیز کو توحید سمجھ لیا۔ یہ ابلیسی توحید ہے، no relevance اس توحید کے ساتھ جو اللہ نے ہمیں قرآن میں سکھائی ہے۔ ییٚمہِ توحیدٕچ تلقین کٔر جناب محمد رسول۔ ممبرس پٮ۪ٹھ آیہِ کینٛہہ گِناونہٕ حرکت کینٛژن مولوی صٲبن ہٕنٛدۍ ذٔریعہٕ کرنہٕ، جس کی ہم پرزور الفاظ میں مذمت کرتے ہیں۔ ممبر رسولن ہٕنٛز عظمت چھِ اعلیٰ، لیکن أسۍ چھِ سۭتۍ سۭتۍ تِمن ہر کٲنٛسہِ مولوی سٕنٛز مذمت کران۔ سُہ مولوی تہِ چھُ ممبرس پٮ۪ٹھ بدتمیزی کران، یُس نبی سٕنٛدِس شانس پٮ۪ٹھ اوٚنٛگُج تُلہِ یا کلام کرِ، یُس ولی سٕنٛدِس شانس منٛز بے ادبی کرِ۔ ییٚتہِ فلٲنۍ صٲبن بڈگامٕکۍ بے ادبی کٔر ممبرس پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ سُہ مولوی چھُ بے ادبی کران ممبرس پٮ۪ٹھ، یُس نبی سٕنٛدِس شانٕچ کانٛہہ تہِ ادلہِ بدل الفاظ ممبرس پٮ۪ٹھ بیان، شانِ رسالتس خلاف، شانِ اولیاءن خلاف یُس تہِ مولوی بیان کرِ، یِتھ پٲٹھۍ أمۍ مولوی صٲبن ممبرُک ادب پامال کوٚر، تِتھ پٲٹھۍ چھُ پرٛٮ۪تھ کانٛہہ سُہ مولوی پامال کران یُس نبی سٕنٛدِس شانُک انکار کرِ۔ کتھ پٮ۪ٹھ؟ توحید کِس آڑس منٛز۔ یُس اولیاء کرامن ہٕنٛز گستاخی کرِ توحید کِس آڑس منٛز، وہ ہر ایک ملا اس ممبر کے لائق نہیں ہے۔ یُس ذرا برابر شانِ رسالتس منٛز گستاخی یتھ ممبرس پٮ۪ٹھ کرِ، أسۍ چھِ أمِس مولویس تہِ مذمت کران اور ان تمام مولویوں کی ہم مذمت کرتے ہیں یِمن صرف ممبرس پٮ۪ٹھ کٲمٕے چھےٚ عشقِ رسول کِس مشنس مخالفت کرٕنۍ، عشقِ الہی کِس باغس مخالفت۔ تۄہہِ چھا توجہ سارنٕے؟ وہ لوگ بھی اس ممبر کا عزت پامال کر رہے ہیں، حرمت پامال کر رہے ہیں۔ یِتھ پٲٹھۍ یہِ چھُ قابلِ مذمت واقعہ راتُک، یِتھے پٲٹھۍ چھِ یِم تہِ قابلِ مذمت یِم واقعہ، یُس تہِ مولوی ممبرس پٮ۪ٹھ ذرا برابر گستٲخی دِ، ولین اعتبار، نبی رحمتس اعتبار کرِ، یا اللہ تبارک و تعالیٰ سٕنٛدِ عشق اعتبار کرِ، أسۍ چھِ یِمن تمام چیٖزن مذمت کران۔ تُہۍ تہِ سٲری، سٲری یا؟ یہِ چھُنہٕ مولوی ڈپارٹمنٹ یوتن کینٛہہ۔ لوپ ہولز کتھ محکمس منٛز چھُ؟ سُہ ڈاکٹر ڈپارٹمنٹ آسہِ، میڈیکل ساینس آسہِ، اتھ منٛز چھا سٲری ڈاکٹر ڈاکٹرٕے؟ سٲری ڈاکٹر چھا ڈاکٹر؟ اتھ منٛز چھِنہ واریاہ تِم، یِم، اللہ اکبر، پیشنٹس چھِ کسٹمر نظرِ وٕچھان۔ اتہِ چھِنہ کۭتیاہ ایجوکیشن سیکٹرس منٛز ٹیچر تِم، یِم وٕچھان چھِ پننِس أمِس سٹوڈنٹس چھِ کسٹمر سٕنٛزِ نظرِ، شاگرد سٕنٛزِ نظرِ۔ اس لیے ضرورت چھِ اسہِ پیٚیہِ تمام چیٖزن پٮ۪ٹھ پُرزور نظر تھاوٕنۍ، اکھ باریک بینی سان نظر تھاوٕنۍ، تاکہ ییٚتہِ مولوی ناوس پٮ۪ٹھ استحصال چھُ، تتہِ چھُ ڈاکٹر ناوس پٮ۪ٹھ تہِ، تتہِ چھُ ٹیچر ناوس پٮ۪ٹھ تہِ، بڑِ ون، تتہِ چھُ دُکاندار ناوس پٮ۪ٹھ تہِ۔ أسۍ چھِ من حیث القومٕے اتھ منٛز فیل گٔمٕتۍ۔ من حیث القوم، at the rate of collective level، أسۍ گٔے فیل۔ انسٲنی اقدار پٲدٕ کرنس منٛز، انسٲنی اصوٗل پٲدٕ کرنس منٛز، انسٲنی اشعار پٲدٕ کرنس اندر، خوفِ خدا انکلکیٹ کرنس اندر ہم من حیث القومی فیل ہو گئے۔ اس لیے چھِ لُکھ اکے ساتہٕ کھُلاوان أکِس محکمس پٮ۪ٹھ زبان۔ نہ، اسہِ پیٚیہِ پرٛٮ۪تھ کُنہِ محکمس پٮ۪ٹھ زبان، بڑِ ون، پرٛٮ۪تھ کُنہِ محکمس پٮ۪ٹھ زبان۔ اب میرے بھائیو، حضرت محبوب ال، یہِ کھٔژوٕ نیٚنٛدٕر شاید۔ وَن سا بڑِ، حضرت محبوب ال۔ گۄڈٕ وٕچھ أمۍ سُنٛد عشق، گۄڈٕ وٕچھ أمۍ سُنٛد عشق۔ فرماوان بابا داودِ خاکی ورد المریدینس اندر، میٲنِس پیٖرٕ سُنٛد حال اوس عشقِ الہیس منٛز یہِ آسان۔ جسمِ مبارکس اوس پُزمتہِ مازُک مُشُک نیران میٲنِس پیٖرس۔ أتی اوس ژلان نیٖرِتھ محبوب العالمس سوختم، سوختم، ای آتشِ فراقت دل را کباب کردم۔ دپان اوسُس، اے میٲنِس یارٕ سٕنٛدِ عشق، زٕ وندو، اے میٲنِس یارٕ سٕنٛدِ، میٲنِس دِلس چھِ پُزمٕتۍ کباب بنٲومٕتۍ۔ کیٛاہ؟ میٲنِس دِلس چھُ، اسہِ تہِ چھا کباب بنیامٕتۍ عشقِ الہیس منٛز؟ اسہِ تہِ چھا عشقِ رسولس منٛز بوٗزمٕتۍ کباب بنیامٕتۍ؟ ہمارا تو دعویٰ ہے، ہمارا بس دعویٰ ہے۔ اسہِ نِش چھُنہٕ امِچ عملی شکل، اسہِ نِش چھُ دعویٰ۔ محبوب العالم فرماوان، میٲنِس یار سٕنٛدِ عشق میٲنِس دِلس چھِ بٔزمٕتۍ کباب بنٲومٕتۍ۔ اے سوزِ اشتیاق جاں را خراب کر دے۔ اے میٲنِس یار سٕنٛدِ سوزِ عشق میون زُوٕے چھُ خراب گوٚمُت۔ تس یارس ژھاران ژھاران میری حالت ہی متغیر ہو گئی ہے۔ بہٕ اوسُس تۄہہِ عرض کران، امہِ پتہٕ چھُ حضرت بابا داوود خاکی یِمو مشکو مٔنٛزۍ گُزران۔ پتہٕ ییٚلہِ اورٕ آو نا یِمو تمام مشکو منٛز واپس، دوٚپنس، "گوٚبرا، تہٕ نظر تراو ہیوٚر کُن، نظر تراو۔" دوٚپنس، "کوٚت چھے واتان؟" دوٚپنس، "میانہِ پیٖرٕ برابر چھم عرشس تامتھ نظر واتان۔" دوٚپنس، "بۄن کُن تراو نظر، کوٚت چھے واتان؟" دوٚپنس، "تحت ثریٰس تام چھم نظر واتان۔" دوٚپنس، "وۄنۍ چھُکھ ژٕ یہِ سودا رٹنہٕ خٲطرٕ گوٚمُت، وَن بڑِ سودا رٹنہٕ خٲطرٕ گوٚمُت۔ اسہِ کیٛاہ خبر؟ عشقِ الہی کس چیز کا نام ہے؟" شبلی چھُ نہاوندُک گورنر آسان، پنُن لباس کوٚڑُن نٮ۪بر، بیٚچھُن، بیٚچھُن امہِ خٲطرٕ۔ عشقِ الہی خٲطرٕ بیٚچھُن، امہِ سودا خٲطرٕ بیٚچھُن۔ زٕ وندو بڑِ، امہِ سودا خٲطرٕ۔ یہِ عشق چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ مولانا روم رحمت اللہ علیہ اوس خٲدِم۔ کیٛاہ اوسُس؟ کیٛاہ اوسُس؟ أمِس اوس ناو آتش باز۔ آتش باز اوس کران خدمت۔ دپان نصف رٲژ آو اکہِ دۄہ مہمان۔ مولانا رومن ووٚننس، ییٚمِس خٲطرٕ ان کینٛژھا تیار کٔرِتھ۔ اتہِ اوس نہٕ زیُن کِہیٖنۍ۔ أمۍ دیُت نار پننہِ زنٛگہِ، اتھ پٮ۪ٹھ کوٚرُن غذا تیار۔ اب یہ عشق ہے۔ اب یہ عشق ہے۔ یوٚتام نہٕ کرٛیٚہن ماز کِس أکِس أکِس تہہ خانس منٛز یہِ آواز یِیَس، تب تک عبث ہے۔ تب تک عبث ہے۔ یتھ امیر خسرو رحمت اللہ علیہ فرمائی، بہ ہر سو رقصِ بسمل بود، شب جائے کہ من بودم۔ جب وہ مبارک رات آئی، ہر طرف ہمیں رقص بسمل ہی نظر آیا۔ جو عاشقان الہی ہے، ان کی حالت ایسی بنی ہوئی تھی۔ بسمل چھِ ونان فارسیس منٛز، ییٚمِس اَڑٕ کھش آسہِ، ییٚمِس اوٚڑُے کھش آسہِ آمُت کرنہٕ، تٔمِس چھِ ونان بسمل۔ کیٛاہ چھِ ونان؟ دپان امیر خسرو، ییٚلہِ تتھ رٲژ منٛز اسہِ نظر ترٛوو نا، اتہِ وٕچھ اسہِ عاشقن ہٕنٛز بٔڑ جماعتھا، یِمن اَڑٕ کھش اوس، امہِ پتہٕ ٲسۍ تڑپان پننِس یار سٕنٛدِس عشقس منٛز۔ امہِ پتہٕ ٲسۍ تڑپان اتھ یار سٕنٛدِس عشقس منٛز۔ اوے چھُ خواجہ ثناء اللہ پانی پتی، غوث علی پانی پتی فرماوان۔ دپان کینٛہہ نفر چھِ تِم جو ایک حال سو دیکھتے ہیں اور چیختے ہیں، مگر أڑۍ عاشق چھِ تِم یِمن نٔر چھِ الگ گژھان، زنٛگ چھِ الگ گژھان، جسمٕکۍ تان چھِ الگ گژھان، مگر امہِ پتہٕ تہِ چھُنہٕ آہ یا واے پننہِ زبٲنہِ پٮ۪ٹھ نیران، امہِ پتہٕ چھُنہٕ نیران آہ یا واے۔ بوٗزِو میانیو بایو روایتٕکۍ الفاظ۔ بہٕ اوسُس تۄہہِ یژھان عرض کرُن، عشقِ الہیُک دعا چھُ مگر پانہٕ محمدُر۔ بڑِ پہمتھ ؤنِو، محمدُر۔ ییٚلہِ نبی رحمت عشق منگہِ، ژےٚ کُس چیٖز چھُ رُکاوٹ بنان؟ کڑ اتھ نٮ۪بر، دپُس، میانہِ آغا۔ ضوٚرتھ چھُنہ؟ کٔمِس کٔمِس؟ سُہ کڑِ اتھ نٮ۪بر، اتھ کڑِ ییٚمہِ آیہِ نٮ۪بر۔ کڑ اتھ نٮ۪بر، بس اگر یہِ میلے نا، اگر عشق میلے، زٲنۍ زِ تیٚلہِ گوٚوُکھ دۄن جہانن منٛز کامیاب۔ اگر عشق میلے نہٕ کینٛہہ، تیٚلہِ چھُکھ برباد۔ اگر عشق میلیو نہٕ کینٛہہ، یِہوٚے عشقٕچ داستان ٲس آدمس، ییٚمۍ چیٖزن جنتہٕ منٛز نٮ۪بر کڑنو آدم۔ آدم کو غلطی نہیں تھی، وہ عشق میں مبتلا تھا۔ کس میں؟ بڑِ بڑِ ون کتھ منٛز؟ یہ عشق ہی تھا جس نے ابراہیم کو ان آزمائش میں ڈال دیا، وَإِذِ ابْتَلَىٰ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ یہ عشق تھا۔ ابراہیم کو نارِ نمرود میں ڈالا گیا۔ جبریل آو، دوٚپنس، مےٚ وَن، بہٕ کرے مدد۔ دوٚپنس، جانتا ہے میرا وہ ربِ جلیل، آگ میں پڑا ہے اس کا خلیل۔ دوٚپنس، جبریل، بہٕ کیٛازِ منٛگے ژےٚ؟ میون یار ہا چھُ میٲنۍ حال زانان۔ یہ عشق پوچھا تو حضرت ایوب علیہ الصلوٰۃ والسلام سے پوچھو، ییٚمِس رٮ۪وایتو مُطٲبِق 8 ؤرین ٲسۍ سٲرسٕے پانس کیٚمۍ۔ کیٛاہ ٲسِس؟ ییٚلہِ زیٚوِ پٮ۪ٹھ اوس نا کیوٚم پٮ۪وان پتھر، یہِ اوسُس تُلان تھوٚد، دپان اوسُس، کیٚمیا معٲفی دیٖزِ۔ الگٲب پیوٚوُکھ پتھر، پتہٕ اوس تُلان تہٕ تھاوان زیٚوِ پٮ۪ٹھ واپس، کلس پٮ۪ٹھ واپس، نرِ پٮ۪ٹھ واپس۔ توجہ چھا مےٚ کُن؟ وۄنۍ ییٚلہِ 8 وٕہٕرۍ صحت میلیو، وۄنۍ آوُس وننہٕ، وَن سا کیٛاہ میلیوٕے، کیٛاہ فرق باسے؟ وۄنۍ چھُے صحت، اوٚتام اوسُے سٲرسٕے تانس دود، سارنٕے جسمہٕ کٮ۪ن تانن ٲسی کیٚمۍ۔ دوٚپنکھ، صحت چھےٚ نعمت، صحت چھےٚ، مگر یُس مزٕ مےٚ تتھ بٮ۪مارِ منٛز اوس، سُہ مزٕ چھُم نہٕ یتھ صحتس منٛز میلان کینٛہہ۔ دوٚپنس، دلیل کیٛاہ؟ دوٚپنکھ، ییٚلہِ مےٚ کیوٚم اوس کلس ژٹان، نرِ ژٹان، زیٚوِ ژٹان، ژوٚپ ہٮ۪وان، مےٚ اوس ژلان آہ نیٖرِتھ، واے نیٖرِتھ۔ خۄدا اوسُم پردس پٔتۍ کِنۍ ونان، وَن میانہِ یارٕ کیٛاہ حال چھُے؟ خۄدا اوسُم پردس پٔتۍ کِنۍ ونان، وَن میانہِ یارٕ کیٛاہ حال چھُے؟ دوٚپنکھ، تتھ آوازِ منٛز ٲس ییٖژاہ لذت آسان، یوٗتاہ مِٹھاس آسان، یوٗتاہ میچھر آسان۔ راتس ٲس مےٚ کیٚمۍ آسان ژٹان جسمس، مےٚ اوس نہٕ محسوٗس تہِ گژھان کِہیٖنۍ، مےٚ اوس نہٕ محسوٗس گژھان کِہیٖنۍ۔ میانہِ غریٖب بایا، میانہِ بیمار بایا، میانہِ قرض دار بایا، آپ خودکشی کرنے پہ مجبور ہو جاتے ہو۔ مےٚ چھُنہٕ دولت، مےٚ چھُنہٕ صحت، مےٚ چھےٚ پریشٲنی۔ اگر آپ نے عشق الہی کا نشہ دیکھا ہوتا، ژٕ آسکھ اتھ غربتس منٛز ونان، خدایا شکر بننے، مجھے اسی غربت میں تمہارے عشق کی لذت محسوس ہوتی ہے۔ کانٛہہ چھُ بے اولاد، أمِس چھُ أتھۍ حالتس منٛز ژلان نیٖرِتھ صبحٲے شامن میانہِ خدایہِ۔ کانٛہہ چھُ پریشانِ حال، کانٛہہ چھُ قرض دار۔ آپ جس حال میں ہو نا، یہِ سمجھ، عاشقہٕ سٕنٛز علامت گٔے، عاشق چھُ ہر وقتہٕ تڑپان آسان۔ کیٛاہ آسان؟ ہے بڑِ وَن سا کیٛاہ آسان؟ ژٕ کیٛازِ گوٚکھ خۄدکٔشی منٛز؟ ژٕ کیٛازِ گوٚکھ اینزایٹی ہُنٛد شکار؟ ژٕ کیٛازِ گوٚکھ ڈپریشنُک شکار؟ ژٕ کیٛازِ بنیوکھ نفسیٲتی مریض؟ ژےٚ نے توٚگُے فِکرے ترُن، عشق کتھ چیٖزس چھِ ونان؟ یوٗتاہ انسان ژھٹہِ ژھٹہِ منٛز آسہِ نا، تیٖژاہ چھُ خۄداے سٕنٛدِس رحمتس آسان نزدیٖک۔ یوٗتاہ انسان غمس منٛز آسہِ، یوٗتاہ انسان خوشی منٛز آسہِ، تیوٗتاہ چھُ یہِ گژھان متکبر بٔنِتھ، تیوٗتاہ چھُ یہِ غٲفِل گژھان۔ یوٗتاہ انسان تکلیفس منٛز آسہِ، تیوٗت چھُ أمِس ژلان صبحٲے شامن نیٖرِتھ، میانہِ خۄداے۔ بڑِ وَن کیٛاہ؟ نہ لولہٕ سان وَن کیٛاہ؟ میانہِ خۄداے۔ واے خۄداے۔ یُس یہِ واے خۄداے چھُنہ دِلہٕ کیو اتھاہ گہرٲیو منٛز نیران، امہِ سۭتۍ چھُے نہٕ ژےٚ پتہ، امہِ سۭتۍ کۭتیاہ مقامات چھِ ژےٚ حٲصِل گژھان۔ ایک مرتبہ آپ کہتے ہو، یا اللہ، ییٚلہِ ژےٚ باسان چھُ بہٕ پھُٹُس، دُنیٲیی اعتبار چھَنہٕ مےٚ کانٛہہ تہِ دولت کِہیٖنۍ، کانٛہہ تہِ ہمت کِہیٖنۍ، میرا کوئی نہیں ہے۔ پتہٕ چھَس ونان پھُٹمٕتیو دِلو، انہِ گٹہِ منٛز، خلوتس منٛز، خدایا، مےٚ چھُنہٕ ژےٚ ورٲے کٕہٕنۍ۔ یہِ ادا چھے خدایس ییٖژاہ پسند لگان، نہ جانے امہِ سۭتۍ کۭتیاہ مقامات چھُے ژےٚ عطا کران ذاتِ ذوالجلال حضرت، بڑِ وَن ذاتِ پاکِ حضرت اللہ جل شانہ۔ یہِ چھُنہ زکریا، یہِ کُس چھُ؟ کُلِس مٔنٛجِن جاے۔ دوٚپنس، وۄنۍ اگر اکھ کوٚرُتھ، کیٛاہ کوٚرُتھ؟ صٲبرن ہٕنٛدِ لسٹہٕ منٛز کرے بہٕ چون ناوٕے خٲرج۔ وۄنۍ آو آرٕ لاگنہٕ کُلِس۔ ییٚلہِ سمجھ دٮ۪ماغس آرٕ ووت، أمۍ ہیٚژے آہ کرُن۔ آواز آیس، اے زکریا، اگر آہ درٛاو، صٲبرن ہٕنٛدِ لسٹہٕ منٛز گژھِ چون ناو خٲرج۔ آہ تہِ کوٚر نہٕ زکریا پیغمبرن۔ ہم چیختے ہیں، اسہِ آسہِ معموٗلی کلہٕ دود، أسۍ چھِ ڈول وایان لُکن، اسہِ حظ چھُ کلہٕ دود۔ توجہ چھا مےٚ کُن؟ اسہِ آسہِ دود، أسۍ چھِ ونان مُلکس، اسہِ حظ چھُ دود، تکلیف۔ کبھی تو دیکھو نا اشک کی علامت کیا ہے۔ بڑِ ون، اشک کی، ژٕ وندے ون بڑِ، اشک کی۔ ابھی یحییٰ سے پوچھو۔ وۄنۍ پرٛژھ یِہے حالت امام غزالی یس رحمت اللہ۔ یہِ لیکھان مکاشفۃ القلوبس اندر۔ کتھ منٛز؟ مکاشفۃ القلوبس اندر۔ دپان یۄس یہِ عاشقانہ سلسلہٕ چھُنہ، دُنیاہس منٛز چھُ سورُے ملعون۔ اگر امہِ نِش نٮ۪بر چھُ کانٛہہ، سُہ چھُ بس خۄداے سُنٛد یِہوے عشق، یاران، ذِکرِ خۄدا۔ کیٛاہ؟ بڑِ ون ذِکرِ۔ ژٕ بیٚہہ یِمن عاشقن ہٕنٛزِ مجلس منٛز، ژٕ بیوٗٹھُکھ شودن ہٕنٛزِ مجلس منٛز، ڈرگ ایڈکٹن ہٕنٛزِ مجلس منٛز، ژٕ بیوٗٹھُکھ تِہنٛزِ مجلس منٛز جن کے دل مردہ ہوئے ہیں۔ تیٚلہِ ٲسۍ عاشق تہٕ عاشق بیٚہوان۔ یِمن اوس سُہ حالت گژھان متغیر جو ناقابل بیان ہے۔ ذوالنونِ مصری رحمت اللہ علیہ چھُ عاشق، یہِ ژاو کعبس منٛز۔ کوٚت ژاو؟ یی لیکھان امام غزالی، یہِ ژاو کعبس منٛز۔ اتہِ وُچھُن بیٛاکھ عاشق۔ کیٛاہ وُچھُن؟ وُچھُن ودان، کرٛٮ۪کہٕ دِوان۔ دوٚپنس، جوانہ، ژٕ کیٛازِ یوٗتاہ ودان؟ أمۍ دیُتُس واپس جواب، میں ایک دیار الوطن عاشق ہوں۔ بہٕ چھُس اکھ عاشق اکھ خۄداے سُنٛد، بس اس کی محبت میں رو رہا ہوں۔ ییٚلہِ أمۍ یہِ کتھ ؤنۍ، تَلہٕ سا توجہ تھاو مےٚ کُن۔ ییٚتہِ چھُ عارٕچ کتھ چلان، ژےٚ چھے کتھ ڈالان۔ اگر ژےٚ ہِوِس انسانس معموٗلی سختی یی، ژےٚ خۄدایس تہِ لیٚکھ کڑکھ۔ یہ عشق نہیں آسان۔ بس اتنا سمجھ لیجئے، ایک آگ کا دریا ہے اور ڈوب کے جانا ہے۔ ییٚلہِ أمۍ عاشقن ووٚننس، میں یہ سارا اللہ کے عشق میں کر رہا ہوں۔ یورٕ ژٔج کرٛٮ۪کھ نیٖرٕچ ودنٕچ ذوالنونِ مصری یس۔ وۄنۍ ووٚننس، دٔلیٖل کیٛاہ؟ دوٚپنس، یُس دود ژےٚ چھُے، سُے دود چھُ مےٚ۔ سُے دود چھُ، یُتھُے ییٚمۍ یہِ کتھ ؤنۍ، سُے دود چھُ مےٚ۔ دپان، ہُمِس عاشقس ژٔج چیٖکھ نیٖرِتھ، أتھۍ جایہِ گوٚو أمۍ سُنٛد انتقال۔ اسی جگہ اس کا انتقال ہو گیا۔ ابھی عاشق تھے نا، ییٚلہِ عاشق تہٕ عاشق اوس رلان، ییٚلہِ جنید بغدادی اوس پننٮ۪ن مریدن سۭتۍ، سری سقطی، معروف کرخی، باقین شاگردن سۭتۍ رلان، تو عالم ہی کچھ اور ہوتا تھا۔ اوے اوس امام حسن بصری واز پران، دپان ییٚلہِ رابعہ بصریہ ٲس نا یِوان، کۄس ٲس یِوان؟ دپان ادٕ اوس عشقٕچ کتھ لاگان کرُن امام حسن بصری۔ دپان اوسُکھ، تۄہہِ نہ چھُو نہٕ یوٗتاہ میادٕ، تُہۍ ہیٚکِو یہِ سبق برداشت کٔرِتھ؟ بڑِ ون، تُہۍ ہیٚکِو یہِ سبق برداشت کٔرِتھ؟ اب عاشقہ آئی، وۄنۍ آیہِ عاشقہ حضرت رابعہ، بڑِ بڑِ رابعہ، وۄنۍ آیہِ عاشق، وۄنۍ ہیٚکہٕ بہٕ یہِ سودا کٕنِتھ۔ یہِ چھِ سۄ رابعہ بصریہ، بوٗزِو ٲخری کتھ، یہِ چھِ سۄ رابعہ بصریہ، ییٚمۍ کوٚر ارادٕ، ڈار صٲب، ییٚمۍ کوٚر، بہٕ گژھٕ خانہ کعبہٕ بصرہ پٮ۪ٹھ، مگر کِتھ پٲٹھۍ؟ تذکرۃ الاولیاء چھےٚ گواہ۔ بہٕ گژھٕ سجدٕ کران کران بصرہ پٮ۪ٹھ درٛاے، 7 ؤری لٔگۍ۔ کٔژ ؤری؟ بڑِ ون۔ اسہِ بنوو نا عمرہ، اسہِ بنوو یہِ ٹوٗر ہیوٗ۔ اسہِ سمجھ نہٕ یہِ کہِ أسۍ کٔمۍ سٕنٛدِس ملاقاتس چھِ نیران۔ تیٚلہِ آسہِ حال بدل۔ رابعہ بصریہ درٛایہِ کھۄرنہٕ وورُے۔ یہِ چھِ سجدٕ کران کران نیران۔ 7 ؤری لٔگۍ، یعنی یتھ جایہِ سجدٕ اوس پٮ۪وان، اتہِ ٲس نٔو نٮ۪ماز لاگان، پتہٕ سجدٕ پٮ۪وان، اتہِ ٲس نٔو نٮ۪ماز لاگان۔ کٔژ ؤری لٔگۍ؟ 7 ؤری۔ 7 وٕہٕرۍ وٲژ نا، وۄنۍ وٲژ خانہ کعبُک طواف کرنُک وقت۔ کوٚت؟ خانہ کعبُک طواف کرنُک۔ جب یہ وقت آیا، أمِس گوٚو اَمے ساتن تکلیف جٲری۔ مستوراتن یُس تکلیف چھُنا، یِہوے گوٚو جٲری۔ اتھ منٛز ما ہیٚکہِ طواف کٔرِتھ، اتھ منٛز ما ہیٚکہِ نماز پٔرِتھ، اتھ منٛز ما ہیٚکہِ قرآن پٔرِتھ۔ اب جب تکلیف جاری ہوا نا، توجہ چھا سارنٕے؟ سارنٕے چھا توجہ؟ وۄنۍ بوٗزِو اہم کتھ۔ أمِس کۭتیاہ ارمان ٲسۍ؟ کۭتیاہ ٲسۍ؟ یہِ چھُ 7 ؤرین ہُنٛد ارمان۔ ہے، 7 ؤرین ہُنٛد ارمان۔ یُتھُے نزدیٖک وٲژ، اتہِ گوٚو تکلیف۔ اتہِ گٔے تکلیف جٲری۔ اور تَمہِ پتہٕ ییٚلہِ وٲژ وۄنۍ نزدیٖک، تقریٖر گوٚو جٲری۔ دَپان أمِس ژٔج کرٛیکھ نیٖرِتھ، دوٚپنَس، آ، اتنی بڑی آزمائش، اتنی بڑی آزمائش۔ آواز آیس، تذکرۃ الاولیاء منٛز لیکھان فرید الدین عطار رحمۃ اللہ علیہ۔ دوٚپس، اے رابعہ، ذرا اپنا سر اوپر اٹھاؤ۔ أمۍ تُج نظر تھوٚد، ییٚلہِ ہیوٚر کُن وُچھُن، اَتہِ وُچھُن خوٗنٕکۍ سمندر پکان۔ کیٛاہ وُچھُن؟ خوٗنٕکۍ سمندر۔ خدایا، یہِ کیٛاہ؟ فرموس، یہِ چھُ تِمن عاشقن ہٕنٛدٮ۪ن ارمانن ہُنٛد سوٗر، عاشقن ہٕنٛدٮ۪ن ارمانن ہُنٛد خوٗن، یِمو پوٗرٕ عمر کوٚر میون میون کٔرۍ کٔرۍ۔ یُتھُے مےٚ نزدیٖک ٲسۍ واتان، اَتہِ اوس پردٕ گژھان حٲیِل۔ یہِ چھُ تِمن عاشقن ہٕنٛدٮ۪ن ارمانن ہُنٛد خوٗن تۄہہِ نظرِ گژھان۔ بڑِ ون، یہِ چھُ تِمن عاشقن ہٕنٛدٮ۪ن۔ اَسہِ کیٛاہ سمجھ؟ اَسہِ سمجھ توحید اس چیز کا نام ہے۔ أسۍ کڑو اورادِ فتحس لیٚکھ، أسۍ کڑو یِمن چیٖزن لیٚکھ۔ آو، آو، دیکھو نا اولیاء نے کون سا عشق سمجھایا، أسۍ کُس توحید سمجھٲے؟ علمدار ملک کشمیر رحمت اللہ علیہ، سُہ توحید۔ دوٚپنس، خدایا، نہ چھُ مےٚ نیٚچوٕے ضروٗرت، نہ کوٗرٕے ضروٗرت، مجھے آپ کی ضرورت ہے۔ مےٚ چھُ نیٚچوٗ تہٕ کوٗر ضروٗرت۔ ژٕ چھُکھ امریکہُک فنڈ تہِ رٹان کھول نادان، ژٕ چھُکھ عربُک فنڈ تہِ رٹان، اَمہِ پتہٕ چھُکھ مسجدن پٮ۪ٹھ بیٛاکھ مسجد بناوان، پھر دعویٰ کرتے ہو ہم توحید والے ہیں۔ یہ توحید نہیں ہے، یہ ابلیسی توحید ہے۔ اگر توحید چھُے نا ہیٚچھُن، سُہ ہیٚچھ علمدار سٕنٛدِ دربار منٛز، سُہ ہیٚچھ مخدوم صٲبنہِ دربار منٛز، سُہ ہیٚچھ زین الدین ولی سٕنٛدِ دربار منٛز، جنہوں نے اپنا سارا کچھ یار کے لیے قربان کیا۔ پھر پتہٕ ووٚنہس، ہر تمنا دل سے رخصت ہو گئی، اب تو آ جا، اب تو خلوت۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز۔ آز گٔے لُکھ موبایلٕکۍ عاشق، آز گٔے لُکھ بے حیٲیی ہٕنٛدۍ عاشق، آز گٔے لُکھ اللہ میٹیریلسٹک عاشق بٔنِتھ، مٲدیتٕکۍ عاشق بٔنِتھ۔ آج ضرورت اس بات کی ہے، أسۍ کرو یِہوٚے عشق دِلن منٛز پٲدٕ، کٔرِو انشاءاللہ۔ نہ لولہٕ سان وَن انشاءاللہ۔ کروا یِہوٚے عشق پٲدٕ، یہِ عشق الہی کرو پٲدٕ۔ تُہۍ دٔپِو تجمل صٲب گژھِ کِتھ پٲٹھۍ؟ یہِ گژھِ دُعا منٛگنہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ بڑِ بڑِ کَمہِ سۭتۍ؟ خدایس دپ، خدایا پنُن عشق کر عطا، نبی سُنٛد عشق کر عطا۔ تُہۍ ؤنِو گژھِ کِتھ پٲٹھۍ؟ بہٕ دپو عاشقن ہٕنٛزِ مجلس منٛز بیہنہٕ سۭتۍ۔ تُہۍ دٔپِو عشق کِتھ پٲٹھۍ گژھِ پٲدٕ؟ بہٕ دپو عاشقن ہُنٛد حالات پرنہٕ سۭتۍ۔ ژٕ پر امیر خسرو، ژٕ پر مولانا روم، ژٕ پر مولانا روم، ژٕ پر شمس تبریز رحمت اللہ علیہ، ژٕ پر مصعب بن عمیر، ژٕ پر ابو ذر غفاری، ژٕ پر عبدالرحمن بن عوف، ژٕ پر حضرت ابوبکر صدیق سُنٛد عشقٕچ حالت، ژٕ پر خۄدِ خۄد کیٛاہ ٲس عشقٕچ حالت آسان جناب محمد۔ بڑیے اتھ سمندرس منٛز گژھ دٲخل۔ اگر یژھان چھُکھ میٲنِس یتھ زندگی ہٕنٛدِس مختصر سٹیجس گژھِ تار دیُن ذاتِ پاکہِ حضرت۔ اوے ووٚن علامہ اقبال علیہ رحمہ، دوٚپُن، عقل کو تنقید سے فرصت نہیں۔ ییٚتہِ تہِ آسن عقلہِ وٲلۍ واریاہ، بہٕ ہسا دپان تجمل صٲب پاگل گوٚمُت شاید۔ ہاں، ہم پاگل ضرور ہیں، لیکن اللہ کے عشق کے پاگل ہیں، مصطفیٰ کی محبت کے پاگل ہیں۔ یہ میرے الفاظ نہیں، یہ علامہ اقبال کے الفاظ ہیں۔ اس نے کہا، عقل کو تنقید سے فرصت نہیں، go beyond the limits of your intellectual power، عقلی ہٕنٛدیو حدوٗدو نٮ۪بر نیر۔ عشق عقل پر نہیں، عشق پر اعمال کی بنیاد رکھ۔ علامہ فرماوان، دپان، ژٕ چھُکھ کٲکۍ۔ بڑِ ون، ژٕ کیٛاہ چھُکھ؟ بڑِ ون، کیٛاہ چھُکھ؟ دوٚپُن، کٲکۍ لٲزی ترٛاو پتھر، عشقہٕ کِس گُرِس پٮ۪ٹھ گژھ سوار۔ عشقہٕ کِس گُرِس گژھ سوار۔ اگر مقام چھُے ضوٚرتھ، اگر عزت چھُے ضوٚرتھ، اگر نجات چھُے ضوٚرتھ، کروا یہِ عشق پٲدٕ سٲری؟ نہ، بڑِ بڑِ ؤنِو۔ أسۍ چھِ اَمہِ موٗجوٗب ونان، شاید اَسہِ ما میلہِ اکھ ذرٕ، از میلہِ نہ یتھ جماعتس، از میلہِ نہ یتھ جماعتس، از گژھن نہ سٲنۍ خانہٕ منور۔ ییٚمِس عشق آو، راتُک یُس تۄہہِ سٹنگمرگ ایریاہُک ویڈیو وٕچھِو، ییٚتہِ بے دردی سان اکھ نیٚچوٗ چھُ پننِس مٲلِس مار دِوان۔ جتنی مذمت کی جائے اتنی کم ہے۔